پرناوُن چھُ غفار، ہاں؟ ییٚلہِ فرمایس غفار۔ احمد موصوف، صلوات پرو۔ ترٛاونس کٔرِو نہٕ تُہۍ ژھۄپہٕ کٕہٕنۍ، اتھ چھُ مزٕ لگان پرنس۔ تہِ بوٗزِتھ جناب شادابو سٮ۪ٹھاہ گوٚو شاد۔ یورٕ گوٚو جنتُک سٲر کرُن، ہا، ییٚلہِ مزٕ یی۔ اگر کانٛہہ آسہِ دپان، بہٕ کرٕ ہا جنتُک سٲر، سُہ پٔرِن ذِکرِ رسوٗلِ خۄدا۔ سٲر کرُن، کیٛاہ کرُن؟ ذِکرِ رسوٗلِ۔ وۄنۍ اگر اتِکۍ نعمتن ہُنٛد مزٕ آسہِ تُلُن، تیٚلہِ کٔرِن ذِکرِ امیر المومنین۔ اکہِ لٹہِ پٔرِوٕ بیٚیہِ؟ یِمن مزٕ لوٚگ نہٕ کِہیٖنۍ، تِمو پوٚر نہٕ وُنہِ۔ تِمو بوٗزُے یوت، تِمن لوٚگ بوزنس۔ نہ، بہٕ چھُس دپان پرنس لگہِ ہا مزٕ، ہا؟ یہِ بوٗزِتھ جناب رسول اللہ سٕنٛدِ لولہٕ یہِ شادابو سٮ۪ٹھاہ گوٚو شاد۔ یہِ قوم چھُنہٕ موٗدمُت، یہِ چھُ زِندٕ قوم، ہاں؟ سانٮ۪ن رگن رگن منٛز چھُ محبت امیرن۔ پتہٕ کتٮ۪ن آسہِ ضرب تراوان، أسۍ چھِنہٕ کھوژن وٲلۍ، تِکیازِ اَسہِ چھُ پتہٕ نامِ حیدرِ۔ خلقو حضرت گژھِ ہا رضا، حضرت۔ ڈولا نا، اکھ گوٚو محبت ژوٚر۔ اَمے مرضی ہٕنٛز تہِ، ہاں؟ حضرت گژھِ ہا رضا، پٔرِو، بہٕ تُلہٕ، ہاں؟ حضرت گژھِ۔ اکھا دٔچھتن منٛز نارس اکھا۔ صلوات حض وَنو۔ خلقو کٔرۍ زنا چشم فدا، کٔرۍ زنا۔ آمتٮ۪ن ہٕنٛدِس غم خارس آمتٮ۪ن۔ زنا چشم خدا، کر زنا۔ آ، زُو میون لٔگنو۔ اَمے نعت کہِ برکت خدا کٔرِن تُہنٛدۍ مُشکِلات آسان، خدا کٔرِن تُہنٛدۍ حاجات روا، خدایا سانٮ۪ن دادٮ۪ن کر دوا۔ شبیہ چھے یِہوٚے مظلوٗم یۄس آز تہِ چھِ جناب زینب۔ وتہِ وتہِ چھُ دوستدارو، دوستدارو التماس دعا سوٗزمُت۔ بحق امام زین العابدین، پروردگارا تمامن ہٕنٛدۍ حاجات کر روا، تمامن ہٕنٛدۍ مُشکِلات کر آسان۔ زُو۔ کیٛاہ گوٚو کر زنا چشم خدا، کر زنا۔ آوُن موضوع۔ خدایا شبیہ چھُ یِہوٚے امیر المومنین۔ ماہِ رمضان چھُنہ یِنہٕ وول۔ یِم چھِ ماہِ شعبانٕکۍ وۄنۍ ٲخری دۄہ۔ یِمن دۄہن منٛز چھُ خطبہٕ پران کُس؟ جنابِ امیرن لُکن برونٛہہ کنہِ۔ یہِ چھُ ماہِ شعبان۔ یہِ چھُ سُہ رٮ۪تھ یُس تۄہہِ تہٕ مےٚ درمیان ٲخری رٮ۪تھ چھُ۔ وۄنۍ گژھٕ بہٕ تۄہہِ نِش جُدا۔ یہِ چھُ ٲخری ماہِ رمضان تۄہہِ تہٕ مےٚ۔ یِہوٚے خبر، یِہوٚے کتھ چھِ بوزان کُس؟ امام حسن تہٕ امام، یِم آیہِ رسہٕ رسہٕ گرٕ۔ یِمن چھُ دوٗرے أچھ تر، یِم چھِ ودان رسہٕ رسہٕ۔ جناب زینبس پیٚیہِ نظر۔ دوٚپنکھ، لٔجوا بیٚنہِ، تُہۍ کیٛازِ ودان؟ تۄہہِ ووٚدوٕ یا ووٚنمو زُو، تُہۍ کیٛازِ چھِو ودان؟ دوٚپہس، بیٚنہِ، آز اوس بابہٕ ودان، أسۍ ودو نا۔ کیٛاہ ووٚن بابن؟ لٔجمہٕ بیٚنہِ بلاے، بابن کیٛاہ ووٚنوٕ؟ تٔمۍ دوٚپ، مےٚ یہِ دُنیا ترٛاوُن چھُ بیٚنہِ دٮ۪دیاے۔ آ خۄدا، امام حسین مجتبیٰ۔ اَوَے أسۍ واپس ودان ودان آے۔ بیٚنہِ دٮ۪دیاے۔ آ، ووٚنمو حض تُہنٛدِس رس رس ودنس۔ تۄہہِ ووٚدوٕ دۄہس، کوتاہ ووٚدوٕ، مگر ییٚمہِ وقتہٕ چھُ ملک اکھ آسمانس پٮ۪ٹھ کھسان، سُہ چھُ خۄدایس دپان، کُس کیٛاہ اوس کران؟ مگر یہِ ملک دپہِ، کینٛہہ لُکھ ٲسۍ، تِم ٲسۍ وُنہِ تہِ شیرِ خۄداے سٕنٛدِس دربس ودان۔ بہٕ چھُس دربلا حیران تہٕ آ، أمِس یِتھ پٲٹھۍ تَگہِ نَرِ تُجو وار۔ یِمن یِوان مےٚ کہوار۔ یِیِو نا ڈٮ۪کن ژڑا۔ پوش کٲتیٛاہ وَنَن وٲلۍ چھِ شیرِ خۄداے سٕنٛدۍ۔ یِم اَنان چھِ تِم لیلہٕ کران شیرِ خۄداے سٕنٛدِس دربس۔ چھُس دَپان وَدنا پانو شیرِ خۄداے سٕنٛدۍ معجزٕ وَنا کِنہٕ وَنہٕ۔ بلاے، بے کسی بلاے مرگس۔ پتھر بیٚہِو نا، اکھ زٕ بند کٔرِتھ تہٕ بس بلاے گوٚو، پتھر بیٚہِو نا۔ بس بلاے گوٚو، اتھ رستس واتنس۔ کیٛاہ چھَنہٕ کتھا چھاوا یُتھ دستگاہ خۄدایس دِیہِ۔ یِتھے پٲٹھۍ رس رس ودان ودان ؤنِو یہِ بابا رسا رس رس رس۔ یِتھے پٲٹھۍ یُتھ دستگاہ شیرِ خۄدایس۔ اما واویلا سُہ مشکل کُشایس اتھِ لوگ۔ یِتھے پٲٹھۍ دِیِو مےٚ رَسنَس وَدنٕچ آواز۔ مےٚ چھُنہٕ تھوٚد وۄتھُن۔ یِتھے پٲٹھۍ دِیِو مےٚ رَسنَس وَدنٕچ آواز۔ کمن کمن نیاین لوٚگ شیرِ خۄدا؟ ؤنِو نا یہِ مِصرٕ۔ میٖجِس تہٕ مرنٕنۍ ترٛیش شاہ حسینس بُلند پایس۔ مرگو میٖجِس۔ علی مرتضیٰ سُے وۄتھِ تھوٚد یُس ماتم کرِ، علی مرتضیٰ سٕنٛدِ پترٕ داجہِ۔ اے پترٕ دادِ آو زیادٕ شیر خدا، پترٕ دادِ آو زیادٕ۔ آ مرگو۔ پتھر پیٚیہِ مےٚ نسنس بلاے لگو، بہٕ وَنہٕ سُہ، بہٕ وَنہٕ سُہ۔ آ، ترٛیشہِ ہتہِ وَدٕ یا حسین در دِلو۔ وتھ رستس واتنس۔ دِل شیلوو فاطمہ زہراہس۔ دِل شیلوو جناب زہراہس۔ تِم عیبان دِژ وتھ واتنس۔ آے چانہِ ویرِ لرِ لرِ پھیرِ پتہٕ خانہٕ مالہِ وَدِ۔ جنتُک حریٖر اوس یہِ سَنان۔ أمۍ سٕنٛز دِلی چھےٚ سٲری بوٚو مےٚ پتھر، سٲری بوٚو مےٚ پتھر، سٲری بوٚو مےٚ پتھر۔ خدایا، شفیع چھُ یِہوٚے امام حسین، یِم بے اولاد، اولادِ صالح کرُکھ عطا۔ مےٚ چھِ ترٛےٚ بند ونٕنۍ بیٚیہِ، مگر تُہۍ نیٖزِ پانے، مےٚ چھُنہٕ واقعہ وننٕچ ضروٗرت۔ أمۍ بدکارن ووٚنُکھ، تۄہہِ ترِ پانے فِکرِ۔ کیٛاہ؟ تِمن دۄن بے بارنٮ۪ن۔ آوا یاد؟ کیٛاہ؟ مےٚ گوٚو ژیر، مےٚ ؤنِو۔ نہ ییٚلہِ ودنٕچ آواز یی، توٚتام ونہٕ۔ مےٚ گوٚو ژیر، مےٚ ؤنِو سیٖنہٕ وٲیِتھ۔ یُس یتھ مجلسہِ منٛز سیٖنہٕ وٲیِتھ سر جُدا، گۄڈٕ کس کر۔ ؤنِو، ؤنِو گۄڈٕ۔ ہلکہٕ گٔژھِو نا۔ ہارن نال موت کران زار زار۔ ودر زار۔ اے کُس آسہِ؟ سنگ دِلٕے آسٮ۪س نہٕ وُچھمٕتۍ نیر۔ سنگ دِلٕے آسٮ۪س نہٕ سیٖنہٕ وایہِ ماتم کرِ۔ کیٛاہ حالو دیُت یِمو؟ دِتِکھ صدا۔ أسۍ گٔے مرنس تیار کُنہِ وَتہِ۔ یِمنٕے بٲے بارنٮ۪ن ہٕنٛز، یِمنٕے بٲے بارنٮ۪ن ہٕنٛز کرٛیٖچھو۔ زور ہے زور۔ سٲنۍ بے قرٲری وٕچھان چھُکھ نا؟ کوفٕکۍ غریٖب۔ أسۍ گٔے مرنس تیار کُنہِ۔ أسۍ چھِ خانہٕ مول چھِنہٕ۔ سٲنِس خانہٕ واجنِس آن مان گٔے۔ أسۍ گٔے مرنس تیار کُنہِ۔ صبر کٔرِتھ دیُت مےٚ رَسَس۔ مٔنٛگِو وۄنۍ پننہِ باپتھ دُعا۔ خۄداے چھِ یِمے بٲے بارٕنۍ۔ اَسہِ سارنٕے مُشکِل کر آسان۔ ایران کرُن پننِس مقصدس منٛز کامیاب۔ ایرانٕکۍ دُشمن کرُکھ فنا۔ ییٚمہِ قومٕکۍ دُشمن کرُکھ فنا۔ بٲے بارنیو کوٚر نالہٕ۔ مسافری منٛز کیٛاہ کرو سان بابا؟ مسافرن چھُنا کانٛہہ آلو بوزان؟ بابا، أسۍ گٔے مرنس تیار کُنہِ۔ تُہۍ گٔیِو نا زٕ دٲیرٕ پتھر، بہٕ لگو بلاے۔ خدایا بیمارن بخش شفا۔ یہِ گام کرُن بجا تہٕ آباد۔ ییٚمہِ گامٕکۍ دینی و دُنیٲوی مُشکلات کر آسان۔ یِم یور دوٗرِ دوٗرِ مرثی بوزنہِ آمٕتۍ آسان۔ دوٗرِ دوٗرِ گٔم نظرِ کہِ یِم چھِ چھتر گام پٮ۪ٹھ آمٕتۍ جوان۔ کمہِ باپتھ؟ محبت شیرِ خدایس سۭتۍ۔ یہِ چھُنہٕ قرار اَسہِ دِوان۔ اگر أسۍ کوٚت تہِ وَنان، ؤلِو سا حسینس واتنہِ، أسۍ چھِ تیار۔ دوٗرِ دوٗرِ گام واریاہ، یِمن چھُنہٕ یِوان قرار ییٚمہِ ورٲے۔ اگر یِمن کوتاہ آسہِ دَپان، اَسہِ ووت نہٕ حسینس۔ أمۍ کیٛاہ کوٚر؟ زٕ بٲے بارٕنۍ چھِس برونٛہہ کَنہِ، محمد تہٕ ابراہیم۔ أمۍ کیٛاہ کوٚر؟ یہِ بوٚڑ بوے چھُس وَنان، گۄڈٕ مار مے۔ بہٕ زَرے نہٕ أمِس لۄکٹِس بٲیِس نہٕ مارُن۔ یہِ لۄکُٹ بوے، بیٚیہِ وَنَے، اَکھ جُملہٕ وَنَے، اَکھ جُملہٕ وَنَے، اَکھ جُملہٕ وَنَے۔ یہِ لۄکُٹ بوے ووٚتھُس، دوٚپنَس، مےٚ چھُ یُس بوٚڑ بوے واریاہ ٹوٹھ۔ یہِ نہٕ مےٚ تہِ مارہَن۔ تۄہہِ وَنہٕ، درٛیٖچھو امام حسین، درٛیٖچھو امام حسین۔ مےٚ ؤنِو وَدا وَدا۔ اگر بٲیِس مُہِم یی، یہِ کوٚت گژھان؟ بس، یہِ تُہۍ چھُنہٕ ضوٚرَتھ۔ اے نوگام کیو، أسۍ کَرو درٛاے ییٚتہِ خٲلی۔ اے، أسۍ کَرو درٛاے ییٚتہِ، تُہۍ چھِو آباد ییٚتہِ تہِ تَتہِ تہِ۔ أمۍ کیٛاہ کوٚر؟ أمۍ بدکارن دَپان گۄڈٕ أمۍ روٚٹ یہِ بوٚڑ بوے، أمِس ژوٚٹُن سر، یُتھُے سر ژوٚٹنس، سر نیوٗن پانس سۭتۍ تہٕ بدن لورِنس۔ ییٚلہِ بدن لورِنس آبس، اتہِ کیٛاہ روٗد؟ اتہِ روٗد سر، یہِ لۄکُٹ بوے آو لۄکٹیو لۄکٹیو اتھو۔ بس خانو، یہِ لۄکُٹ بوے آو لۄکٹیو لۄکٹیو اتھو۔ یہِ لۄکُٹ بوے آو لۄکٹیو لۄکٹیو اتھو۔ أمۍ کٔر اتھ سرس تھپھ۔ ووٚنمُت آسنس تام کیٛاہ؟ دوٚپمُت آسنس، ژےٚ ما دگ چھے بٲے۔ اکھ اوس قطرٕ، اکھ اوس قطرٕ۔ بابا مُہِمٕکۍ غمخار لگٲے۔ اے لۄکُٹ بوے آو لۄکٹیو لۄکٹیو اتھو، تۄہہِ چھُ یاد؟ اَتہِ تۄہہِ چھُ یاد؟